حاجی صٲب اسلام علیکُم، أسۍ کرو تۄہہِ سۭتۍ کتھ باتھ. یۄس یہِ کٲشِر زبان اسہِ کٔشیٖر منٛز کم گٔے، واریاہ کم گٔے. اُستاد چھِ اسہِ سکوٗلن منٛز چھِ اسہِ اُستاد پنٕنۍ کٲشِر، تتہِ چھِنہٕ غیر ریاستٕکۍ اُستاد کینٛہہ. حاجی صٲب اس کے بارے میں آپ کیا پیغام؟ وٕچھو جناب، بہٕ کرٕ تۄہہِ عرض، یُس زن شٲعر چھُ آسان، یُس زن شٲعر چھُ آسان، سُہ چھُ شٲعرانہٕ انداز منٛز یہِ کتھ واتناوان کٲنٛسہِ تانۍ بذریعہ کِتاب. کیازِ زبٲنۍ وون کٲنٛسہِ یہِ چھُ أتی مٔشِد گژھان. مےٚ چھُ جِناب کِتابن منٛز کینٛژن لیوٚکھمُت اتھ مُتعلِق، ٹھیٖک، دَپان کٲشِر زبانہِ سۭتۍ گٔے ظُلم کٲری سٲری، امہِ کِنۍ چھِ زِندٕ دار. کٲشِر زبانہِ سۭتۍ گٔے ظُلم کٲری، کٲشِر زبانہِ سۭتۍ گٔے ظُلم کٲری سٲری، امہِ کِنۍ چھِ زِندٕ دار. کٲشِرین ٲسٕے پنٕنۍ تاجدٲری سٲری، امہِ کِنۍ چھِ زِندٕ دار. ٹوٗپۍ پھیرن ٲسٕے امِچ تاجدٲری سارنٕے ٲسٕے پچھان کٲشُر ہاو، أسۍ ہسا پھٲشنو تہٕ آیہِ لاچٲری سٲری، امہِ کِنۍ چھِ زِمہٕ دار. پتہٕ چھُس ونان، دپان نمدٕ تے گبہ ٲس دستکٲری، تِمن کُس ژھاری پھٲشنو مٲرۍ، وال ٹوٗ وال ہا ییٚتہِ گوٚو جٲری سٲری، امہِ سۭتۍ چھِ زِمہٕ دار. ڈلس منٛز وگٕے وول کران آہو زٲری، یی نہ یپٲری کانٛہہ خٔریٖدار، کر کیٛاہ بایو نفسن ہا مٲری سٲری، امہِ کِنۍ چھِ زِمہٕ دار. جایہِ جایہِ بونہِ شہجار اوس نہ جٲری، أمۍ تبردارن ہا کوٚر مِسمار، سایہِ ما کُنہِ روٗد تہٕ اَسہِ ؤژھ خٲری سٲری، امہِ کِنۍ چھِ زِمہٕ دار. آبشار ناگن ہا گٔے خٔریٖدٲری، ہے وۄنۍ کیازِ پھیری سورُے تی ہا مۄکلیو، پاورس ہا مٲلِک چھُے نہ اَپٲری سٲری، امہِ کِنۍ چھِ زِمہٕ دار. اسلام ناگن دِتوٕ تۄہہِ ناو جِناب، تِم ناگٕے مۄکلے کٔشیٖر منٛز؟ یی ووٚنمو، تِمن گٔے نہٕ حظ خٔریٖدٲری، ییٚمہِ ساتہٕ اَسہِ تِمن منٛز ژھۄٹھ ترٛوو، موم جام ترٲے، بیٚیہِ کیٚنٛہہ ترٛوو، آب گوٚو ختم، سۄے گٔے اَسہِ خٔریٖدٲری. شُکرِیا حاج صٲب، شُکرِیا حاج صٲب. سۄے کٔرٕس اَسہِ خٔریٖدٲری کٲشرِ، اگر اَسہِ ژھۄٹہٕ بوکا کیٚنٛہہ سا چھُ آسان کٲشُر، سُہ چھِ آبَس ترٛاوان، لِہاظا اَسہِ ترٛوو فرمان، أسۍ گٔے خۄدا کٔرِنۍ رحم. حاجی صٲب،